Allah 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 چونکہ اللہ تعالیٰ سُنٛد احسان چھُ اَٹھووُہِم درس اوس اَسہِ آز درسِ بُخاری پٔتمہِ آتھوارِ ٲس اَسہِ تھوڑا کٲم تَمہِ موٗجوٗب آیہِ رکاوٹ حٲیِل پٔتمہِ آتھوارِ ہیوٚک نہٕ اَسہِ درس کٔرِتھ کینٛہہ مےٚ اوس آز انداز آز آسن نہٕ درسَس زیادٕ لُکھ کینٛہہ کیازِ ییٚلہِ یہِ اَکہِ ساتہٕ چھُنہ اَسہِ درس پھٕٹان پَتہٕ چھِ تھوڑا گژھان نفسَس منٛز نہ سۄ کوتٲہی ہِش دٲخل سُستی مگر میون انداز درٛاو غلط تۄہہِ چھِ منٛزٕ اَکہِ آتھوارِ درس پھٕٹنہٕ سۭتۍ شوق بَڑیومُت اور اللہ تعالیٰ کٔرِنۍ پنٛنہِ دربار قبوٗل آز چھِ 38 نفر ٲسمٕتۍ درسَس منٛز أسۍ چھِ یہِ سِلِپ دِوان منٛز درسَس کیازِ اگر کٲنٛسہِ غرض آسہِ دۄن ژۄن مِنٹَن أڑِس گنٛٹَس بیٚہہِ تہٕ پَتہٕ نیرِ سُہ گژھِ آسُن درٛامُت اگر کانٛہہ خۄفتَن پَرنہِ آو تَہنٛدِ یِنہٕ برونٛٹھٕے چھِ أسۍ سِلِپ دِوان أسۍ چھِنہٕ خۄدا نخواستہٕ پَنٕنِس پانَس أتھی تسلیح دِوان کینٛہہ شام نٮ۪مازِ بٲگراوو سِلپہٕ پَتہٕ آسان سِلپہٕ دِنہٕ پَتہٕ 10 نَفر درٛامٕتۍ تہِ چھُنہٕ کینٛہہ یا خۄفتَن بانٛگہِ پَتہٕ بٲگراوو سِلپہٕ تہٕ پَتہٕ آسان تِم تہِ 10 نَفر آسہِ جوٗڑمٕتۍ یِم حظ آیہِ درسَس یِم نہٕ درسَس آیی تہِ چھُنہٕ کینٛہہ أسۍ چھِ دِوان نٮ۪صف وقتَس منٛز سِلپ تہٕ اللہ تعالیٰ سُنٛد احسان چھُ 38 نَفر چھِ اَسہِ ٲسۍمٕتۍ تَمہِ ساتَن ییٚمہِ ساتَن اَسہِ سِلپ چھِ دِژمٕژ تہٕ اللہ تعالیٰ دِیِن اجرِ عظیٖم تٔمِس صاحِبَس یُس اَسہِ یَتھ درسَس چھُ معاونت کَران پَتہٕ چھِ أسۍ ہٮ۪کان یوٚتنَس کِتاب أنِتھ اَکھ جِلد کِتاب تہِ دِژ اَسہِ زٕ جِلد کِتاب چھِ اَسہِ آز ترٛےٚ جِلد کِتاب تہِ دِژ اَسہِ اَکہِ ساتَن سیٖرت 38 منٛز دِمو أسۍ أزِچ کِتاب اِنشاء اللہ تعالیٰ 27 نمبر سِلِپ ییٚتٮ۪ن آسہِ 27 نمبر سِلِپ وٕچھِ اللہ تعالیٰ واتنایہِ تۄہہِ اَمہِ سۭتۍ نفع دِنہٕ رب العالمیٖن جزاے خیر بسم اللہ مگر یہِ پٔرِو تُہۍ اِنشاء اللہ تعالیٰ پانہٕ تہِ اور کوٗشِش کٔرِو کہِ گَرِ تہِ آسہِ اِنشاء اللہ تعالیٰ اَمیُک احتِمام پَرنُک ییٚتٮ۪ن چھِ آمٕتۍ زٕ ترٛےٚ سوال کٲنٛسہِ ما چھُ کانٛہہ سوال تۄہہِ منٛز پِرٛژھُن ہاں آ یُس یِم اخبارِ مُسلِم چھِ نہٕ حظ وٕچھ حظ یہِ چھِ واریاہ بہتریٖن چیٖز اَمہِ اعتبار کہِ یہِ پَرِ اِنسان پَکان پَکان تہِ یعنی اگر اِنسان آوریرَس منٛز چھُ کُنہِ منٛز چھُ ییٚتٮ۪ن أمِس موقعہ تَتٮ۪ن کھوٗلُن مُسلِم پوٚرُن اور یَتھ چھِ اَکھ خصوٗصیت یَتھ منٛز چھِ آسان خُلاص اگر اِنسان اَکوے ٹاپِک تہِ کُنہِ ساتَن پَرِ دۄہَس منٛز اَکھ ٹاپِک دۄن دۄہَن منٛز اَکھ ٹاپِک سٮ۪ٹھاہ چھُ بیٚیہِ گژھِ نہٕ یہِ ایٚکٕسپایر زٕہٕنۍ یَتھ چھُنہٕ حظ لیکھِتھ مثلاً یَتھ چھُ لیکھِتھ ڈیٹ یہِ ہَسا چھُ اپریل رٮ۪تُک ہاں 1 اپریل پٮ۪ٹھ یا اگر تُہۍ نَیہِ ؤری اپریلَس منٛز تہِ پٔرِو اَتھ چھُنہٕ پَرواے کینٛہہ یا اگر تُہۍ دَسمبرَس منٛز تہِ پٔرِو اَتھ چھُنہٕ پَرواے کینٛہہ سہل نیکی رۄپیَن وُہَن چھُ یہِ مُسلِم یہِ چھُنہٕ تیوٗت بوٚڑ کانٛہہ مَسلہٕ کینٛہہ اگر تُہۍ یژھِو تُہۍ ہیٚکِو یہِ نِتھ پَتہٕ کٲنٛسہِ تِتھِس نَفرَس دِتھ یُس فِرٛی آسہِ پَرنہٕ خٲطرٕ یُتھ سُہ پَرِ اور اِنشاء اللہ تعالیٰ یہِ آسہِ اجرِ عظیٖم اَمہِ حوالہٕ چھِ سٮ۪ٹھاہ خوشی گژھان دِلَس ییٚمہِ ساتَن أسۍ وٕچھان چھِ کانٛہہ شخص چھُ مُسلِمُک کَران احتِمام کٔشیٖرِ منٛز چھِ أکِس جایہِ ڈِپاٹمٮ۪نٛٹَل سِٹور تَتہِ چھِ مُختلِف چیٖز کٕنٕنۍ تِمَن منٛز چھِ تٔمۍ مُسلِم تہِ تھٲومٕتۍ پَتہٕ چھُ بدل سوال سُہ چھا مُسلِم کٕنان تَتہِ چھا نیران نہ چھا نیران مگر تَہنٛدِس تَتھ شوقَس چھِ أسۍ کَران احترام تہٕ قدٕر کہِ تٔمۍ چھُ کیٛاہ مُسلِم تہِ تھوٚمُت تَتھ اَندَر تٔمِس چھِ یہِ سوٗچ بوٗج دیُتمُت اللہ تعالیٰ ہَن کہِ یہِ چھِ دیٖنی رِسالہٕ دیٖنی میگزیٖن اگر میٲنِس یَتھ سِٹورَس پٮ۪ٹھ کانٛہہ یی پَتہٕ نی کھٮ۪ن چٮ۪نُک آیٹَم بیٚیہِ کُنہِ چیٖزُک آیٹَم تَتہِ اگر سُہ اَکھ مُسلِم تہِ نی اللہ تعالیٰ مہ کَرِ اَمہِ سۭتۍ تٔمِس تہِ برکت تہٕ مےٚ تہِ خیرِ دارِ نَتا لِہاظا اَسہِ تہِ پَزِ یہِ جذبہٕ ہاوُن یُس زَن یہِ اخبارِ مُسلِم چھُ یہِ نِمو اور فِلحال چھِ ییٚتہِ أکۍ صاحِبَن اَمہِ خٲطرٕ یہِ پیشکَش کٔرمٕژ کہِ اخبارِ مُسلِم حظ چھِ ییٚتٮ۪نَس یِم ژھٕنو میٛانہِ طرفہٕ بٲگرٲیِتھ فِرٛی لِہاظا محترم وۄتھان اَسہِ اور یِم دِنۍ أمۍ اخبارِ مُسلِم فِرٛی اللہ تعالیٰ دِیِن تٔمِس صاحِبَس اَمیُک اَجِر ییٚمۍ اَمہِ خٲطرٕ محنت آسہِ کٔرمٕژ زٕ ترٛےٚ سوال چھِ آمٕتۍ اَتھ منٛز چھُ اَکھ سوال یَتھ ییٚتٮ۪نَس أسۍ وَنو یا اَکہِ کھۄتہٕ زٕ سوال نمبر اَکھ یہِ کہِ اگر فرض نٮ۪ماز کُنُے زوٚن اِنسان پَرِ أمِس چھا تقبیٖر پَرُن آ أمِس پَزِ تقبیٖر پَرُن فرض نٮ۪مازِ تہٕ نفل نٮ۪مازِ چھِ تقبیٖر سۭتۍ گژھان فرق بیٚیہِ چھُ یِمو پرٛژھمُت بیٛاکھ سوال مسجِد منٛز یُس صفٲیی کَرَن وول آسہِ اگر یہِ اُجرت نِیہِ تیٚلہِ تہِ میلیٛا أمِس سوال یہِ چھِ بَڑٕ عجیٖب سوال اَمہِ مطلب گوٚو یہِ گوٚژھ نہٕ اُجرَتھٕے نیُن اُجرت نِنۍ سُہ گوٚو اَکھ
اور انشاء اللہ تعالیٰ اجر آس تمس توتہ اجر آس تمس توتہ آخرت چن عبادتن پہ دنیاوی نفع حاصل کرن یہ شرعن منع کی البتہ منع کہ آخرت کام کر انسان استعمال دنیا کماؤن خاطر ووت یعنی انسان کر آخرت عمل تمس آس تمس مقصد کیا بہ کما دنیا سو آس نا آخرت عمل کرن آخرت زین خاطر کی سو آس آخرت عمل کرن کم خاطر دنیا کماؤن خاطر یہ چھن تہند خاطر درست کی باقی گو اگر کان انسان آخرت عمل کر مثلا خود بدی نماز پڑھنا امامت کر قرآن پڑھنا کنس یا اتھے پٹھ آخرت عمل یت ون خود بھائی نکاح دی آخرت خاطر عمل اگر یہ ات پٹھ اجرت رٹ یہ پونس رٹ ات پٹھ امس یہ جائز ات چھن کہیں تہ حرج بشرطے کہ ام گسن یہ آسن پان دنیا کماؤن خاطر کورمت کہیں امس گھس آس نیت بہ کر عبادت اگر ات ام کس تناظرس اندر ات اگر مے دہ صرف گھس اوڑ دہ صرف گھس وقت لگہ تات وقتس یت بہ فارغ روز ام خاطر اگر مے یہ کینسا دی اجرت یت پٹھ مے یہ فارغ کر ہمو کامیو نش نتیج نیر امس تہ آس اجر اور مے تہ آس اجر بیہ نیر یہ کام تہ اگر اس کان انون کن خدمت خاطر دینی خدمت خاطر چاہے سہ امامت آس خطبہ آس نکاح پڑھن آس تمس تہ چھنا اہل عیال تمس چھنا تمہ خاطر زینن کماؤن چونکہ یم ساتن سہ انون تمس دمو اس کان اجرت گو اس چھن سہ ہم زین نش کمان پریشانی نش کران فارغ سہن اس تراون یل اور سہ اس توتامت سانہ دنیاوی مطلب ام مزن تھوڑا حصہ نیت سانہ آخرت خاطر کام کران اور نتیجتن یہ اس تہ اجر یہ تمن تہ اجر تھی ون ان یوتنس امام امس دیتو تہ تنخواہ تہ اخ پڑھن ام نماز ام نیو پونس تنخواہ نیو ام امامتس اخ امس امہ باوجود کہ ام نی تھوڑا اجرت تہ اخ امس امہ باوجود اجر بیس تہ تہ اجر تہہ کت پٹھ اجر تہہ کورو اہتمام پنن آخرت بناون تہہ وجو نا ات زڑ نکھ کہیں اخ مسجد مثلاً تتک لوگ زڑ والن نکھ دپان تس وی اسی مز کھس اخا پہ تجوید تکتن یا مد تکتن ول وس نکھ پرواہ یہ تو بیاہ سہ کو دپان نہ دہن چیزن خاطر خرچاون ول خرچاو یم بہمی چیز خاطر تس انون حافظ یوتن اس انون امام یوتن یمس تجوید تہ اصل اس امی خاطر فارغ روز اس اذان وزی یی اس لائت لال کر آز یہ اخ پگہ یہ بیا کل کت یہ تس نیم امہ خاطر کرو بڑ اہتمام انتظام انسرام یہ سہ قوم یمن مز اللہ تعالیٰ ہن خیر ترومت اور ات آس اللہ تعالیٰ ہس نش اجر ات آس اللہ تعالیٰ ہس نش ثواب لہذا اجرت بن نہ اجرس تو ثوابس رکاوٹ کہیں البتہ نیت گھس آس خالص یہ ہسا آخرت عمل یہ بہ کر کمہ خاطر آخرت خاطر پرژھن مہ اس کی نہ نہ تہنیک چھ جائز تہنیک چھ خاص کی تہنیک چھ خاص کی آز تہ یل بچہ زیون امس گھس کیسا میوٹ چیز تراون اور برونٹھمس زمانس مز آس یت ماج تراون ماش ٹونڈ اسس مز یا آس تراون ماش کترے سیودے اسس مز یہ آز تہ جائز ضروری چھ اگر یمن گھرس مز آس کان یس امس تہنیک کر یمس نش دعا ومید آس سہ ہسا کر دعا امس کیاز امہ سات چھنا بچس آمت دعا تہ کرنے اتن چھ بچس آمت دعا تہ کرنے یہ چھنا وجہ کہ دعا یا یم چیز تہنیک امیک چھن کانہہ اہتمام خاص چھ لفظ کی الفاظ چھ خاص ثابت کی البتہ حدیث مبارک چھ بخاری شریف کے الفاظ چھ فدا آلہ تمس کورک دعا یہ رت چھپ دنک عقید دپان مے ہسا تھو امس کاٹ وس امس مارن اس اند بدل مر یہ کاٹ ام سن موٹ ٹالہ یہ شرعن درست کہین یہ یت ہندین ہند رسمو مز ہندین ہند رسم چونکہ یہ برو اس مت بٹ تہ بسان یہ تہند رسم یہ تہند سہ اثر اس پہ سانس سماجس پہ اس شریعت ہچن فعزا جا اجل لا یستاخرون ساعتا ولا یستقدمون یل ہسا اجل یہ کنس انسانس اخ چوہ نہ گھس پھ نہ گھس بروٹ اس مزہ رت چھپ دنک عقید مطلب اسلام چھ اس ہچن کی
اگر کٲنٛسہِ بٮ۪مار آسہِ گَرَس منٛز أمِس پَزِ صدقہٕ خٲرات کَرُن عام پٲٹھۍ یُتھ أمِس اللہ تعالیٰ کَرِ سہوٗلیت. مگر شرط چھُنہٕ تھاوُن کینٛہہ. پَروَردِگارا اگر ژٕ مےٚ بٮ۪مارَس کَرَکھ شَفا بہٕ کَرَے تیٚلہِ یہِ چیٖز, شرط پَزِ نہٕ اللہ تعالیٰ ہَس کَرُن مُقرر کینٛہہ. أمِس پَزِ عام پٲٹھۍ صدقہٕ اَتھ کَرٕنۍ, خیرات کَرٕنۍ, رُب العالمیٖنَس منٛگُن پَروَردِگارا میٛٲنِس بٮ۪مارَس کَر شِفا. اور کوٗشِش گژھِ کَرٕنۍ کہِ ییٚتہِ گژھِ نہٕ صدقہٕ کَرُن وۄنۍ کَٹ سٕنٛدِس صوٗرتَس منٛز کینٛہہ, کیٛازِ اَتھ چھِ مَشابہت ہُتھ سۭتۍ, اَتھ چھِ مَشابہت ہُتھ سۭتۍ, رَد چھِ سۭتۍ. اگر اِنسان دَپہِ مےٚ حظ چھُ عقیٖد صحیح, مگر اَدٕ چھُ أمِس عقیٖد صحیح, لوٗکَن کیٛاہ گژھِ تصوُر, دَپَن ییٚمِس چھُ واریاہ اَصٕل عقیٖد, یہِ چھُ واریاہ رُت نٮ۪مٲز, مگر أمۍ تہِ کوٚر رَد چھیٚپ, لِہٰذا رَد چھیٚپ کَرُن چھُ جٲیِز, اَمہِ سۭتۍ لَگہِ لوٗکَن دھوکہٕ. پیغمبر صٲبَن نِش اَکھ شخص, مےٚ حظ چھِ نِیت کٔرمٕژ بہٕ وَنہٕ ناو چہِ جایہِ حظ کَرٕ بہٕ اوٗنٛٹ ذبح. پیغمبر صٲبو پرٛژھُس تَتہِ اوسا جاہلیت کیو بُتو منٛز کانٛہہ بُت, یعنی اگر سُہ وَنہِ ہا آ, پیغمبر صٲب دَپہٕ ہَس نہ تیٚلہِ مہ کَرٕ کینٛہہ, کیٛازِ لُکَن گژھِ یہِ شخ نبی صلی اللہ علیہ وسلم ہُنٛد صحابی تہِ چھُ کَران تِژھٕے کٲم, لِہٰذا چھُ سُہ جٲیِز. تٔمۍ ووٚن نہ, فرمٲیِس تَتہِ مہ اوس کانٛہہ وۄرُس لَگان, مٲلہٕ لَگان جاہلیتی دورَس منٛز؟ تٔمۍ کوٚر عرض نہ. فرمٲیِس گژھ کَر تیٚلہِ نظر پَنٕنۍ پوٗرٕ, تیٚلہِ چھُنہٕ پَرواے کِہیٖنۍ. اَہن حظ, اَتھ چھےٚ مَشابہت گژھان ہُتھ سۭتۍ, مَشابہت نِش بَچنہٕ خٲطرٕ دوٚپُس کَر اللہ تعالیٰ سٕنٛدِ خٲطرٕ کَرنَس چھِ باقٕے ذٔریعہِ تہِ, اللہ تعالیٰ سٕنٛدِ طرفہٕ کَرنَس چھِ باقٕے ذٔریعہِ تہِ, ژٕ کَر صدقُک سُہ ذٔریعہِ اِختیار ییٚمہِ سۭتۍ نہٕ بیٚیہِ سُنٛد عقیٖدٕ خراب گژھِ کینٛہہ, یا ییٚمہِ سۭتۍ نہٕ چون عقیٖدٕ مُتزلزل گژھِ کینٛہہ. کَر صدقہٕ خیراتُک بدل طٔریٖقہٕ اِختیار. صدقہٕ خیراتٕکۍ چھِ مُختلِف طٔریٖقہٕ, یہِ ہیٚکہِ سُے طٔریٖقہٕ اِختیار کٔرِتھ یَتھ منٛز نہٕ کانٛہہ مَشابہت آسہِ کُنہِ سۭتۍ کِہیٖنۍ. نہ, یہِ چھُنہٕ جٲیِز کینٛہہ, شرط گژھِ نہٕ تھاوُن اللہ تعالیٰ ہَس کینٛہہ. اگر مےٚ بٮ۪مارَس شفا گوٚو تیٚلہِ, اگر بہٕ پاس گوس تیٚلہِ, آ یہِ چھُنہٕ درُست کینٛہہ, یہِ چھُنہٕ درُست کینٛہہ. شرط دِنٕکۍ شرط تھایہِ نہٕ اللہ تعالیٰ ہَس کینٛہہ, اِنسانَس پَزِ نہٕ اللہ تعالیٰ ہَس شرط مُقرر کَرُن کینٛہہ. اگر ژٕ مےٚ یہِ چیٖز کَرکھ تیٚلہِ دِمے بہٕ زیٖز, نہ مَتہٕ کٔرتَن. وٕچھ حظ, اِنسان دَپہِ اگر مےٚ بٮ۪مارَس گوٚو شفا بہٕ دِمہٕ لَچھ رۄپیہِ, یہِ مہ دِیِن لَچھ کِہیٖنۍ, یہِ دِیِن 2,000 رۄپیہِ, سُہ دِیِن شرطہٕ بغٲر, بوٗز حظ. اور تٔتھۍ منٛز چھُ صدقہِ توقع. یُس ہُہ شرط تھاوُن چھُ یہِ چھُ مَکروٗہ, یہِ چھُنہٕ أکِس اِنسانَس اللہ تعالیٰ سۭتۍ صحیح اَدبَس پٮ۪ٹھ دلالت کَران کِہیٖنۍ. اگر یہِ تَمہِ ساتَن کَرِ ییٚمہِ ساتَن لُکَن اَمِچ ضٔروٗرت آسہِ, تیٚلہِ دِیَس اللہ تعالیٰ اَجرِ عظیٖم. مثلاً یَو گٔے وَتھ بنٛد, ماز اوس نہٕ کِہیٖنۍ, ہا ہا کار ووٚتھ پٮ۪ٹھ تہِ کٲشُر قوم, ییٚتہِ چھُ ماز کھٮ۪نُک بَڑٕ عادت. اگر کانٛہہ شخص ییٚمِس گَرَس منٛز کَٹھ ژور چھِ یا اَکھ کَٹھ چھُ, أمِس چھُ محسوٗس گژھان یہِ چھُ مٔشیٖد گژھان, اَتہِ چھِ أمِس ہَمساے سَمکھان, ہے مازٕے نہٕ حظ چھُنہٕ کُنہِ بَنان, پریشان گٔے. بیٛاکھ چھُ سَمکھان, مازٕے نہ چھُ, أمِس چھُ سٲری سَمکھان, أمِس چھُ گژھان یہِ محسوٗس, أمِس چھُ لَگان یہِ پَتہ کہِ یَتھ محلَس منٛز چھِ سٲری یِمَن مازٕے زَبردست تَڑپ چھِ, مگر ماز چھُنہٕ اٮ۪ویلیبٕل بازرَس منٛز, یا کٲنٛسہِ چھُ بٮ۪مار تہِ گَرَس منٛز مگر ماز چھُنہٕ اٮ۪ویلیبٕل کِہیٖنۍ. اَتھ موقعَس پٮ۪ٹھ آسہِ زَبردست نیکی اگر یہِ یِمَن کھیٚیہِ تہٕ چایہِ, تہجُد پَرَن وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ ثوابا بیان کَرنہٕ تٔمِس کٔمِس اَتھ اَمَت تام یُس کٲنٛسہِ بَتہٕ کھیٚنایہِ. یہِ چھا سَہل نیکی کانٛہہ کھیٚونایہِ کٲنٛسہِ کانٛہہ چیٖز, یعنی کٲنٛسہِ کَرِ دعوت یا کٲنٛسہِ کھیٚنایہِ کانٛہہ چیٖز؟ نبی صلی اللہ علیہ وسلم یُس مدیٖنہ شریٖفَس منٛز وٲتِتھ گۄڈنیُک خطاب کوٚر, یَتھ پٮ۪ٹھ یہوٗدٮ۪ن ہِنٛدۍ بٔڑۍ بارٕ عٲلمَن اِسلام کوٚر قبوٗل, مطلب تٔمِس ووٚنُکھ نہٕ دقیٖق دقیٖق مسٲیِل کینٛہہ, پیغمبر صٲبو کوٚر اعلان, اے لوٗکو کھیٚیِو تہٕ چیٚیِو, ایوہ الناس اطعموا الطعام, سلام کٔرِو أکِس اکھ, افشوا السلام, یِتھے پٲٹھۍ فرموکھ نٮ۪ماز پٔرِو تہجُد, وصیل الارحام رِشتہٕ جوٗڑِو, امہِ پَتہٕ فرموکھ راتھ کیُتھ ؤسِتھ پٔرِو نٮ۪ماز. نٮ۪ماز ہُنٛد تذکِر, تہجُدُک تذکِر کوٚر پیغمبر صٲبو پَتہٕ, گۄڈنیُک تذکِر کوٚر اَتھ پٮ۪ٹھ پیغمبر صٲبو کیاہ کھیٚیِتھ چیٚیِتھ. عبداللہ بن سلام کَران بیان, ییٚلہِ مےٚ یِم الفاظ بوٗزۍ میٲنِس دِلَس منٛز ترٛوو اللہ تعالیٰ ہن ایمان امی سۭتۍ, یِمن منٛز ما چھُ نتہٕ بیٚیہِ کانٛہہ حُکُم, مگر یہِ کیاہ چھُ کہِ کانٛہہ کھیٚوُن تہٕ چاوُن, سخی آسُن, کٲنٛسہِ ہِنٛدِ خٲطرٕ یہِ چیٖز برداشت کَرُن, یہِ چھَنہٕ سہل کَتھ کینٛہہ. یہِ چھُ یقیٖنن سُے اِنسان کَران ییٚمِس منٛز اِبراہیٖمی صِفت آسہِ. اِبراہیٖم علیہ السلام أنۍ پٔژھۍ زٕ آیہِ تٔمِس گَرٕ, تٔمۍ تِمن کَٹھ برونٛٹھ کُن,
اور مےٚ ووٚن پٔتمِس درسس منٛز تہِ اکھ انسان چھُ برونٛٹھ کُن انان پتہٕ چھُنہٕ وننے پیٚسس کیاہ حظ یہِ چھُنہٕ درُست کینٛہہ. ابراہیم علیہ الصلوۃ والسلام اوٚن برونٛٹھ کُن پتہٕ کوٚرُن تِمن تقاض الا تاکلون تُہۍ کون حظ ترٛاوان تُہۍ کون حظ کھٮ۪وان اور قرآن مجید چھُ بیان کران ییٚلہِ تٔمۍ وٕچھ تِم چھِنہٕ کھٮ۪ونٕے تٔمِس گوٚو ہٲبت فاو جسا مینہُم خیٖفا تٔمِس گوٚو پنٕنہِ جایہِ تعزب زُب سُہ گوٚو ہٲب مےٚ یہِ کیاہ دٔلیٖل یِم کون کھٮ۪وان کینٛہہ اور پتہٕ ووٚنُس تِمو دوٚپس ہے أسۍ چھِ فرشتہٕ أسۍ چھِنہٕ کھٮ۪وان چٮ۪وان کینٛہہ. اتٮ۪نس چھُ فِکرِ تران یہِ چیٖز کہِ یہِ چھُ ابراہیمی صفت اور ییٚلہِ أمِس باسہِ محلس منٛز چھِ امِچ ضروٗرت اگر یہِ امہِ ساتہٕ کٹھ ذبح کرِ پتہٕ محلس سوزِ ماز یہِ آسہِ بٔڑ بار نیکی. اتھ برعکس اگر ماز چھُ ژۄپٲرۍ یہِ کرِ تھپہِ تھپہِ دپہِ مےٚ کوٚر خۄدایس دوٚپُس یہِ چھُ اتھ نے لاجِکٕے چھُنہٕ کانٛہہ. انسان گژھِ سُے صدقہٕ کرُن سوے عمل کرٕنۍ یتھ کانٛہہ مطلب یا یتھ کانٛہہ آسہِ یہِ حظ یہِ لاجِک آسہِ یتھ کانٛہہ تیُتھ کانٛہہ وجہ آسہِ. اُلٹہٕ گژھِ امہِ چامہِ تھپہِ تھپہِ کرنہٕ سۭتۍ لُکن عقیٖد خراب. اُلٹہٕ گژھِ چانہِ امہِ صدقہٕ کرنہٕ سۭتۍ لُکن عقیٖد خراب. اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ پتہٕ عمل کرنُک توفیٖق. أسۍ کرو تجدیٖد عہد نیہِ آتھوارِ انشاء اللہ تعالیٰ. اگر نہٕ کانٛہہ رکاوٹ حٲیل آیہِ کِہیٖنۍ أسۍ اَنو پانس سۭتۍ بیاکھ نفر تہِ اور انشاء اللہ تعالیٰ پانہٕ تہِ یِمو استقامت سان تی حظ.